دشن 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 کِنہٕ تہ یا کھورا یتھ مکانس منٛز ژاوٕے یپٲرۍ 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 اسلام علیکُم وعلیکُم السلام یپٲرۍ یپٲرۍ ہے مےٚ وَن تۄہہِ ڈیڈی کَتہِ چھُ سُہ نظرِ خاص تانۍ یپٲرۍ یپٲرۍ کر یور گٲنٛٹہٕ کھنٛڈ حظ لَگیٚس یپٲرۍ تَتھ دٔچھِنۍ یَتھ مکانَس منٛز اکھ سیکنٛڈ یپٲرۍ یپٲرۍ ہے نار لوٚگا یِمن فونن تُہۍ حظ چھُو دُکٮ۪ن ژۄن پَرن آسان صرف فونَس سۭتۍ سکوٗل چھُ یِوان اورٕ چھُ یِوان دِوان چھُو فونَس تھپہٕ مےٚ چھُ گَرِ نیٚچوٗ سُہ تہِ چھُ آسان یِتھ پٲٹھۍ فونَس کَران گِنٛدان گیمہٕ نار لوٚگ یِمن فونَن وقت اوس سون أسۍ ٲسۍ سکوٗل گژھان تورٕ ٲسۍ یِوان کَم کَم گیمہٕ ٲسۍ تِمن دۄہَن کَم حظ فونَس کَم حظ گیم فونَن لوٚگا نار فونٕے یوت نہ چھُنہٕ سانہِ وقتہٕ ٲسۍ نہٕ یِم فون کِہیٖنۍ گیمہٕ ٲسۍ گِنٛدان ٲسۍ ژےٚ کیاہ وَنے بہٕ دام کران ژےٚ تتھ منٛز کران تیز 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 تتھ چھُ نہ مانٕے نہٕ بہٕ خۄدا سٕنٛدِ بَتہٕ پھٔلیو کَتھٕ منٛز چھُکھ یَتھ منٛز آ سیکسُیا کٔڑِ زَم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم کَڑ یَتھ منٛز سٲنۍ بیٹِنٛگ راکے یِمن پٔتۍ کِنۍ روٗزِ ماٹھ ہا چھِ یہِ برابر تھٲیزِ سہل پتھ پتھ ہے کیاہ پتھ تھاو ییٖژاہ راتھ ٲسۍ پَنٕنہِ وِزِ ؤنۍ زِ راتھ کِہینۍ ییٚکیاہ ییٖژاہ چھِ تیٚلہِ ییٖژاہ چھِ اَکہِ ژورے لَٹے چھِ یا سَتہِ لَٹہِ نہ حظ چھِ ژورے لَٹہِ دۄیہِ مےٚ دِ کھنٛڈ توٚمُل تٔمِس تینگُلٕے تَتھ یَتھ تٔمۍ لایے مےٚ کھٹ ٹھانٛڈ یا کھٹ ژٕ ٹھانٛڈ ہیٚلو تایا سزایا بامر یا
مےٚ اوٚن نہ شمع مےٚ اوٚن شمع لڑٲے مےٚ اوس دپان پاپ یِمن سۭتۍ پٔکۍ یِم چھِ لڑٲے کران ژٕ چھُکھ اَسہِ پَکان کھنٛڈ توٚملَس پٮ۪ٹھ ژےٚ کُس پَکنایے نہٕ پانَس مےٚ وٕنکیٚس تہِ أسۍ کَتہِ نِوان ژےٚ چھُکھ أمِس سۭتۍ پَکان شمع میون ٹھانڈ دِ أمۍ سُنٛد أکِس حظ ترٛاوَتھ یہِ کھڑیا کھڑا کٔڑیا شمع تہِ وٕنی یا لوٚت آیا یہِ گژھِ نہ ٹھانڈ گۄڈنٮ۪تھ تَتُن تھاو تَتہِ پانَے ژےٚ ترٛٲے زِ گۄڈنِچ تھوٚو چھِ مےٚ ترٛاوُن مےٚ ترٛوو شمع راکہِ بہٕ ترٛاو بیٛاکھ تھوٚکھ سَوٕنۍ شمع گَلنَے نیرے مےٚ لایان تہٕ ٹھٔر ٹھٔر مےٚ ترٛاو پانَے اہن پانَے ترٛاوکھ نَتا مےٚ حظ بَتراو وٕنکیٚس بیٛاکھ نہ مےٚ چھِ ترٛاوُن تہٕ کیٛازِ بانٛگ بہٕ رَگہِ دِمَے نہٕ کَرنہٕ نیرٕ نٮ۪ماز گژھُن نیرٕ وۄتھ نیرٕ یہِ کَرا ڈام کھیوٚو کھنٛڈ توٚمُل رَکڑے گۄڈٕ گِنٛدو بیٹَس وَلا نہ بہٕ گِنٛدنہٕ بیٹَس وَنہِ ہٮ۪کتھٕے أسۍ کیٛازِ سَزَس ہا گِنٛدو اچھا وَس سَزَس گِنٛدو نِنہٕ بہٕ آز دِیٖزیو بیٹِنٛگ بوجَس گِنٛدو نہ زٕ پانٛژھ زٕ لوٚتا گۄڈنٮ۪تھ شیرے بہٕ سَزٕ یہِ اَتھ گٔے نہ راتھ برونٛٹھٕے نظر اتھ سالا نظر وۄستہٕ گۄڈٕ ژٕ یہِ نظر ییٚتہِ نَس کَرٕ بہٕ مَزٕ مگر ژےٚ وَنَے برونٛہہ کَنہِ ساحلا شباش عمرا وۄنۍ زینہٕ زِ
سلام نظرات تھے زیا اچھا گنا زمردس ونلا میم کھتن زینو مشترا کیا کھتے شکس گنو چ آرام سان باہ نہ چ یہن آ تو بھی نکنے ہے ایدہ خان لاکھ یس یس اسے زون نہیں دیا میرے یس نہیں کرنا ہے یس چل گا رے وہ تو کرنا ہے یس ہے جو کرنا ہے میں کیا پائیں چاس کرنا چل گار تھنا زار اوپر ہے ایم چا ایم چا ایم چا پوچھنی ایم چا ایم چا یہ پر اسے زون نہ گپتن چا پوچھنی تو پوچھنی گپتن چا تنیا پر عمرہ زبردس پہ نظر نظر ص خطرناک ٹوٹل مینی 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 مو آپ کی لیٹر گو
اِنی مِنی مِنی مو آب کی لیٹر گو بہٕ چھُس یا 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 مےٚ کوٚرُے غلط مےٚ کوٚرُے غلط اِنی مِنی مِنی مو آب کی لیٹر گو یہِ چھُ ژوٗرِ بچہِ ٹھیٖک چھُ وَسان ہے یا چھِ ڈام کَران ہے اَسہِ سٲنۍ محنت اَسہِ پَکنو پانَس سۭتۍ عمرا زٲنا آوُٹ آچھی آوُٹ پکیا رڈی چھو یا رڈی یا پکیا رڈی چھی پکیا چھا سالا پکیا سالا آوُٹ او نیرے چھا سی تری ما چھو وسرا کیا نک نیا کیا عمرہ عمرہ کیا کیا اے کی آوُٹ یا عمرہ چھک ولا چھک رو دا میں دی بون لے چھو چا گنی تا گان بون نا یہ نے گنی تا گان تری ہا وا دو یا واسا واسا سالا کر دے نہ دا گنی تا ولا چھ نہ بیٹنگ تھوالا ما کرے کیا ہے کیا ہو گیا یار کی نہ چھنے یا خود پہ ما چھ کم تھوا پلا یان 3 مولا ما کروں کیا سنتا مولا اے کی کی ہن رائے گڑے ہو با کر چونے کے سامنے رو جا بون سے انا گیس نہ آؤٹ ہے اسے چلو گھر پتہ کر راؤنڈ گو مولا تیم کا دینا نہ اپو نہیں کی نہ چھنے پوائنٹ ترٛےٚ گٔے شےٚ رَٹیا ییٚکیٛاہ کِہیٖنۍ نہ چھی نہٕ یہِ نہ گژھِ نہ آوُٹٕے مےٚ چھا پانے کیٛاہ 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 ٹھیٖک مےٚ دِیِو بیٹِنٛگ مےٚ دِ بیٹِنٛگ مےٚ چھےٚ بیٹِنٛگ بَنٲے بہٕ دِمو نہٕ تۄہہِ کھنٛڈومُت کِہیٖنۍ کھنٛڈ توٚمُت کِہیٖنۍ پَگہِ پٮ۪ٹھ بوٗزتھا گوٚبرِیا اہن حظ اَنکَل بیٚیہِ کَم حظ گیم آسہٕ یِمَن چھِ أسۍ گیمَن منٛز گیمہٕ چھےٚ واریاہ وٕنکیٚس گوٚو مےٚ گوٚبرِیا ژیر نَتہٕ وَنہٕ ہا بہٕ ژےٚ سارے وۄنۍ یِمے بہٕ اِنشاء اللہ پَگہہ نہٕ کیٚنٛہہ تہٕ کٲلکیتھ شامَن کَرے اَنکَل یِمن حظ چھُ ضروٗر یِم بہٕ کیٚنٛہہ چھُنہٕ پَرواے چلو رَٹھ سَمالی فون تہٕ بہٕ نیرَے اَدٕ حظ ٹھیٖک ضروٗر حظ دِزِ اَنکَل کیٚنٛہہ چھُنہٕ مٲلِس ؤنۍ زِ دٔپزِ سُہ اوسُے آمُت بہٕ حظ وَنہٕ بیٚہہ بیٚہہ اَدٕ حظ